वहीं पुंछकुंड बडगाम में भी यौमुल कुद्स की रैली निकाली गई, जिसकी सदारत मौलाना इम्तियाज हुसैन ने की। मौलाना साहब ने फलस्तीन के मजलूमों की हिमायत की और लोगों ने अमेरिका और इसराइल के खिलाफ जबरदस्त नाराबाजी की। आइए देखते हैं बडगाम से ये रिपोर्ट। جمعہس پٮ۪ٹھ ٲسۍزیو جمع گژھان، سٲری ٲسۍزیو آواز تُلان بٲطلس خلاف، صہیونیس خلاف، اتھ غاصب حکومتس خلاف، أمۍ سٕنٛدِس حمایتس منٛز یِم تہِ دُنیاہس منٛز فلسطینس ورٲے، فلسطین ہٮ۪تھ یِم تہِ مظلوم آسن، تِہنٛدِس حمایتس منٛز ٲسۍزیو نیران۔ یِتھ پٲٹھۍ تُہۍ سٲری زانان چھِو کہِ یوم قدس پرٛٮ۪تھ دُنیاہَس منٛز مناونہٕ چھُ یِوان، ہر جایہِ چھُ مناونہٕ یِوان۔ یُس قدس اوائل اگر ونان ٲسۍ کہِ یہِ اوٚن امام خمینین، مگر یِہوٚے قدس بنیو وٕنکیٚن عالمِ اسلامُک مسلہٕ۔ وٕنکیٚنَس چھِ غاصبانہ حکوٗمت، یِہوٚے صہیون، یِہوٚے امریکہ و اسرائیل۔ وٕچھِو تُہۍ کۭتٮ۪ن جایَن مداخلت کٔر یِمو، مگر ییٚمہِ ساتہٕ حسینی تہٕ حیدری جوان نیران چھِ، یِمن واپس لار چھِ کران۔ مگر اکھ وقت واتہِ یِہوٚے اسرائیل، یُس قبلہ اول چھِ، ییٚمیُک اعتقاد چھُ اَسہِ کہِ یہِ چھُ اَسہِ کربلا، ییٚمیُک اعتقاد چھُ اَسہِ کہِ یہِ چھُ اَسہِ کعبہٕ، ییٚمیُک اعتقاد چھُ اَسہِ کہِ یہِ چھُ مدینہ شریف۔ اور یِہوٚے قدس اکھ وقت واتہِ، یہِ گژھِ آزاد، ییٚمِچ اَسہِ بشارت امام خمینی رضوان اللہ تعالیٰ علیہ دِوان چھِ اور ییٚمِچ یقین دہانی اَسہِ۔